ہرکن گھرس تین گوس آب وات چاہے سہان کر پندہ اگست زا کنوہ مز کر اعلان زم تہ رورل ایریا گام چاہے پاتھ یا نزدیک ان ہرکن گھرس تین گوس آب وات پنچایت حوالہ گئی یہ گھر یہ جل جیون مشن سرپنچ حوالہ تمہ خاطر کیا پی اس کر تم خاطر اوتر دہ ممبر اس باڈی چنمت یعنی گام یوزر چارجز کری پانی سمیتی کلیکٹ یہ ترائے اتھ اکاؤنٹس مز اکاؤنٹ کھول اچھا تہس گام بار بار یون تہ ملاقات کرن کریں پوس جمع تو تراؤن اتھ کیپ ایکس اکاؤنٹس مز پہ باسا ان گام مز اہ کن جائیں لائن برسٹ لائن گئی ڈیمیج یا ون ہارش ونٹر پتہ کران یہ پانی سمیتی کمیٹی کم یا امن کڑان امی اوپ ایکس اکاؤنٹ تک ونان او ایم یعنی کہ آپریشن اینڈ مینٹیننس امچ دیکھ بھال کرنے خاطر سنبھال خاطر شہر خاطر آن کڑان پوس واپس پتہ کران پتہ ات پائپ انان یا کن جائیں لیکیج آن کر گامس مز پن مسائل حل بھس گرامین وکاس ٹرسٹ پہ یس امپلیمنٹیشن سپورٹنگ ایجنسی تو اس آئی آج یور واٹر کوالٹی ٹیسٹ کرنے خاطر بیس امی موجود کہ ہو تہد کنزن نت واڑون پہ بہت سٹھا شکر گزار یم جل جیون مشن یم آئے اہ غریبن تانت سن مطالبہ بوزن خاطر سن مطالبہ وات اللہ حکمن تان اچھا آب آسان اڑین آب اڑین نی کہین خاص ہسا آب اڑنس ٹوٹلی آب آسان کہین تو لہٰذا کر گزارش ہسا سان دادن واتو سن یہ سٹھا شکر گزار یم وات سن کت اللہ حکمن تان جناب بلاک سکناگ پہ تو پنچایت حلقہ ہردہ پونژ جناب یور اس آج آمت جل جیون ٹیم حس تمو دیت اس اویرنس یت نسن کر تمو آج واٹر ٹیسٹنگ کٹ اس تمن سات تمو ہو اس ات مزن کہ واٹرس کت پٹ ٹیسٹ کرن تو تم تو وچ اس ات نسن پریزنٹس مزن تو بی اون تمو تہ کم مشکلات چھو یم کرو کہ اس حال ات مزن تو جناب اس اس تمو شکر گزار ایم سکین ہن مطلب چھ کہ پر پرسن مطلب اکس نفر چھ 15 لیٹر آب دوہس دین مطلب اگر تہ پانچ نفر چھ تو تہ کریو پتہ تہ انٹو پانچ کوتہ لیٹر چھو تہ ضرورت دوہس سو آب تہ گژھن یہ کیا مطلب اس تہ یت پائپہ مز چھو ود آؤٹ فلٹرڈ یہ آب اب اس تمو یہ تھومت سکیم کہ امن ہسا گژھہ پورہ فلٹرڈ آب واتن مطلب یہ صاف آس اس تہ چیتھ ہیکو